السلام علیکم وکن چھ سوشل میڈیا اس مز اخ نیوز یوا سرکولیٹ کرن کہ فرانس اف سائنٹسٹ یو چھ وائرولوجسٹ یم سن ناو چھ لوش مونٹی ڈیر یم اس ساس کرٹس وچ نوبل پرائز ملیو مت فار ایچ ائی وی ڈسکوری تم چھ کلیم کرنس کہ یم وسا ویکسین کور یم وسا مرن دون ورین اندر اندر تمچ سہ کلیم کران ام سات ہسا زہ چیز گسان اخ ہسا چھ وائرس یم چھ میوٹنٹ وائرسز ڈیولپ گسان دیم چیز چھ بی اینٹی باڈی ڈیپینڈنٹ انہانسمنٹ گسان تم سات چھ سیویر انفیکشن تم سی نفرس گسان یم ویکسین آس کورمت اگر تمس بی گس وائرل انفیکشن یہ نیوز چھس من گڑت فیک یہ اخ تھیوری بیسڈ نیوز بلکہ پریکٹیکلی یل اس وچان چھ دنیا مس کور ونیک تان یم سب یمو لوکو ویکسین کور خاص کر زہ ویکسین کرت یل یمن انفیکشن گو یہ گو مائلڈ انفیکشن ریکوری گئی یمن فاسٹ ریکوری اور مورٹیلٹی گئی کم مورٹیلٹی یمن مز ون لکن خوف زامت یمن ون ویکسین کرنے تم شاید ون کرو نی کہینی یا یمو اکوئی کور تم دم کرو نی کہینی یا یمو دونوئی کر تم ونان شاید اس ہسا گوس نا اللہ تعالیٰ رچن تم کی گھن مگر بہت یہ کلیئر کرن اکتھ اپیل سارنی کرن یمو ون ویکسین کرنے تم کرن ویکسین یہ نیوز فیک نیوز ات پہ اعتبار کہین کرمو ویکسین کور تم روزن بلا خوف اطمینانس مز تم پروٹیکٹڈ اور یمن ون ویکسین کرنے تم نیرن ویکسین کرنے خاطر تم تہ روزن بلا خوف اللہ تعالیٰ کن چھس بہ دستگو دعا کہ اللہ تعالیٰ دین اس یم کووڈ کی وبا نش نجات بیس پنہ حفظ امانس مز وسلام